السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پنُن شریٖکِ حیات چھِ آسان، یہِ چھِ آسان زندگی ہُنٛد حصہٕ۔ أمِس پٮ۪ٹھ گژھِ نہٕ یوٗتاہ ظُلُم تشدُد کرُن کینٛہہ کہِ أمِس اَژِ أنٛدٕرۍ أنٛدٕرۍ زۄزُر۔ أمۍ سٕنٛدۍ سۄن، أمۍ سٕنٛدۍ جایدادٕکۍ چیٖز ژھٕنو کٕنِتھ تہٕ أمِس پٮ۪ٹھ کرو یوٗتاہ ظُلُم۔ یہِ بوے کیٛاہ چھُ یَتھ ویٖڈیو کلپہِ منٛز وَنان، گۄڈٕ وٕچھو ویٖڈیو کلپ، تَمہِ پَتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ أکۍ کورِ مٲلۍ چھِ پنٕنۍ دٲر تامَتھ دِژمٕژ کٲنٛسہِ یَتھ گوٚبرٕ مٲلِس، تہٕ پَتہٕ چھُس نہٕ رٲضۍ گوٚمُت گوٚبرٕ مول کِہیٖنۍ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اُمید چھُس کران سٲری بٲے تہٕ سٲری جگر میٲنۍ آسن ٹھیٖک۔ ییٚلہِ تہِ بہٕ کانٛہہ تہِ کنٹینٹ بناو تُہنٛدِس حقس منٛز، اگر أسۍ أکِس کورِ نکاح کران چھِ، خانٛدر چھِ أکِس کورِ کران، أمِس چھِنہٕ کِہیٖنۍ تہِ ناوس آسان تَتہِ۔ أمِس کورِ چھِ آسان سۄنس تہٕ مہرس پٮ۪ٹھ نظر، تیُتُے چھُس نہ آسان سۭتۍ، تیُتُے چھُ آسان أمِس کورِ۔ وۄنۍ اگر پتہٕ أمۍ سُنٛد شوہر أمِس یہِ سۄن کٕنہِ، ہنہِ ہنہِ کٕنٮ۪س یہِ سۄن سورُے، پتہٕ کتھ چیٖزس پٮ۪ٹھ چھِ أمِس کورِ نظر آسان؟ کُنے چیٖزس پٮ۪ٹھ چھَس نہٕ نظر بِچارِ آسان۔ واریاہو مردو چھُ کُنمُت تہِ زنانن سورُے سۄن، سورُے سۄن وُڈومُت۔ اکھ بالی لاگنہٕ خٲطرٕ تہِ چھُکھ نہٕ تھوٚومُت أمِس زنانہِ خٲطرٕ کِہیٖنۍ۔ أکِس زنانہِ پٮ۪ٹھ چھُ حلال آمُت سۄن لاگُن، زنہِ پٮ۪ٹھ چھُ حلال سۄن، نہ کہِ مردس پٮ۪ٹھ۔ وۄنۍ اگر نہٕ أمۍ سٕے زنہِ یہِ سۄن تہِ تھاوو کِہیٖنۍ، کَن تہِ تھاووس خٲلی، کوٗتاہ گۄناہ چھُ یہِ؟ گۄناہ چھُنہ یہِ؟ اگر اکھ گوٚبرٕ مول نیٚچوِس خانٛدر کران چھِ، اگر نہٕ أمِس طاقت آسان چھِ خانٛدر کرنس سُم کِہیٖنۍ پننِس نیٚچوِس، میانہِ حساب پزِ أمِس بۄہرِ برُن پنُن نیٚچوٗ، کۄلہِ ژھُنُن دٲرِتھ۔ خانٛدر کٔرِتھٕے چھُ نوٚن نیران قرض دٲری۔ پتہٕ چھُ پٮ۪وان قرض بُکتُن أکِس نۄشہِ، یہاں تک کہ أمِس چھِ پٮ۪وان کنو منٛز بالی کڑٕنۍ، تِم تہِ کٕنٕنۍ، تِم تہِ دِنۍ قرض دارس۔ بیٚنہِ اکھ ٲسٕم فون کران، زار زار ٲس ودان، دوٚپُن، میٲنِس شوہرس چھِ قرض، قرض دار ٲسِس یِوان۔ اَمہِ پتہٕ گٔیَس بہٕ مجبوٗر سۄن دِنہٕ خٲطرٕ أمِس۔ تَمہِ پتہٕ پیٚیہِ میٲنِس شوہرس نظر، مےٚ ٲسۍ کینٛہہ پونٛڈ۔ قرض دار ترٛٲیِن یَلہٕ، رۄپیہِ لَچھَس، 2 لَچھَن آسن، 3 لَچھَن سۄن دیُتمُت شوہرس قرضہٕ خٲطرٕ۔ اَمہِ پتہٕ چھِ کینٛہہ جمع خانٛدارنہِ سۄن۔ پتہٕ چھِ أمِس شوہرس نظر پیٚمٕژ یِمن پونٛڈن پٮ۪ٹھ۔ اَمہِ پتہٕ چھِ پتہٕ لوٚگمُت سُہ أمِس زنانہِ، وۄنۍ دِ مےٚ یِم پونٛڈ تہِ۔ اکھ کوٗر ما چھِ، اکھ زنان ما چھِ اَمہِ خٲطرٕ آسان آمٕژ؟ أکۍ کورِ مٲلۍ ما چھِ پنٕنۍ کوٗر اَمہِ خٲطرٕ دِژمٕژ؟ میٲنۍ کوٗرٕے والہِ قرض نکھٕ اَتھ گرس منٛز۔ تۄہہِ چھُو نہٕ طاقت نیٚچوِس خانٛدر کرنس سُم کِہیٖنۍ، یہِ بٔرِن سا بۄہرِ، کۄلہِ دِیُن سا دٲرِتھ۔ نۄش ما چھِ اَمہِ خٲطرٕ؟ نۄش چھِنہٕ اَمہِ خٲطرٕ۔ قرض نکھٕ والنہٕ خٲطرٕ نہ چھِنہٕ نۄش۔ أکِس کورِ حظ چھِ ستھ آسان أمِس نۄشہِ۔ أمِس حظ چھِ پتھ کُن أتھۍ چیٖزس پٮ۪ٹھ نظر آسان۔ مٲلِس ماجہِ نِش چھُنہ وِداع آسان کوٚرمُت۔ بٲے ما کرنس یٲری؟ نظر چھِ أمِس کورِ آسان اتھ سۄنس تہٕ مہرس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ یہِ سۄن تہِ کٕنہِ شوہر أمِس زنانہِ ہُنٛد، پتہٕ کتھ پٮ۪ٹھ روزِ أکِس نۄشہِ نظر؟ یہِ بیٚنہِ ٲسٕم فون کران، زار زار ٲس ودان۔ دوٚپُن، یہِ مےٚ اوس تہِ دیُتُم شوہرس۔ اگر مےٚ پتہ آسہِ ہے میٲنِس شوہرس چھِ قرض دٲری، بہٕ کرٕ ہا نہٕ ییٚتہِ نکاح کِہیٖنۍ۔ مےٚ چھِ کیٛاہ وۄنۍ؟ سۄن اوسُم سُہ دیُتمَس۔ وٕچھُم کنس منٛز بالی سیٹ اکھ، اتھ تہِ لوٚگُم پتہٕ۔ اکُے بالی چھُم کنس منٛز لاگنہٕ خٲطرٕ، اتھ تہِ لوٚگُم پتہٕ۔ یہِ چھُنہ ناقٲبلِ برداشت؟ اکھ کورِ مول اگر بوزِ، میانہِ کورِ چھُ آمُت سورُے سۄن کٕننہٕ، یہِ سونٛچہِ نا ہتہِ لٹہِ، مےٚ کیازِ دِژٕے اتھ گرس منٛز کوٗر؟ اکھ کورِ مول ما چھُ پنٕنۍ کوٗر امہِ خٲطرٕ دِوان؟ وۄنۍ ہسا چھِ قرض گوٚبرٕ مٲلِس، یہِ والہِ نکھٕ میٛٲنی کوٗر۔ تیٚلہِ چھُنہ أمۍ سٕنٛدِ نۄشہِ زیننہِ تہِ نیرُن۔ اگر نہٕ تۄہہِ اوقات چھُو آسان پننِس بچس خانٛدر کرنس، تیٚلہِ پزِ میانہِ حساب جیٖلہِ وۄلرِس دیُن دٲرِتھ۔ دوٚپُن، مےٚ کرے نکار پننِس شوہرس، بہٕ دِمے نہٕ وۄنۍ یہِ کنُک بالی کِہیٖنۍ۔ اکُے بالی چھُس روٗدمُت بِچارِ، اتھ تہِ چھُ شوہر پتہٕ لوٚگمُت، یہِ دِ ژٕ یوٗرۍ، بہٕ کٕنہٕ یہِ۔ ہتا ژےٚ پزی مرُن، ژےٚ پزی آورِنۍ رٹٕنۍ کُنہِ جایہِ، ژےٚ پزی جیٖلہِ وۄلرِس منٛز پھٹُن۔ کیازِ کہِ أمِس زنانہِ آسہِ شوٗب آسان یِموٕے چیٖزو سۭتۍ۔ یہِ چھِ پراؤڈ فیٖل کران، مےٚ تہِ چھِ کینٛہہ سۄن ٲسِتھ، مےٚ چھِ کینٛہہ۔ وۄنۍ ییٚمِس نہٕ کورِ پنٕنۍ شوہرن سۄن آسہِ تھوٚومُت کِہیٖنۍ، مہر آسٮ۪س نہٕ تھوٚومُت کِہیٖنۍ، سۄ کوٗر چھِنہ أنٛدری أنٛدری ودان، سۄ چھِنہ نظر ترٛاوان باقٕے نۄشن کُن، باقٕے زنٮ۪ن کُن۔ ییٚلہِ تِمن چھِ آسان، یہِ چھِ پچھتاوان، میانہِ حق گوٚو کیٛاہ؟ بہٕ کٔمِس دِژنس مٲلۍ؟ اَمہِ ساتہٕ چھِ پروردگارس گراو کران، بہٕ کٔمِس آیس باگٕنۍ؟ ییٚمۍ مےٚ سۄن تامَتھ کنو منٛز کوٚڑ، سُہ تہِ کُننم۔ کٔمِس آیس باگٕنۍ؟ یہِ ما چھِ پٔتھرٕ کنہِ أنمٕژ کُنہِ ڈسٹ بِن منٛز آسان کھٲلِتھ؟ یہِ تہِ چھِنہ کٲنٛسہِ ہٕنٛز کوٗر آسان۔ ییٚلہِ پانس تہِ چھِنہ انسانس کوٗر زٮ۪وان، أمِس چھِ احساس گژھان کوٗر زٮ۪تھ کہِ بہٕ کیٛاہ اوسُس بیٚکہِ سٕنٛزِ کورِ کران۔ کورِ مول اوس پانہٕ سون رسوٗلِ عربی، یوٗتاہ اوس عزت کران، یوٗتاہ اوس احترام کران پننہِ کورِ، کھڑا اوس وۄتھان، استاد گژھان۔ اُمتس دِژٕن میسیج، کورِ کٔرۍزیو عزت، کورِ کٔرۍزیو احترام۔ کُس احترام چھُ گژھان؟ واریاہ پیرنٹ چھِ تِتھۍ تہِ مٲلۍ، یِمو خاندر کوٚر تہِ بچن، مگر یُس مہرُک پونٛسہٕ، سُہ آو نہٕ ادا کرنہٕ کِہیٖنۍ۔ یوٚتام نہٕ مہرُک پونٛسہٕ ادا گژھِ کِہیٖنۍ، توٚتام چھُنہٕ سُہ ماننہٕ یِوان نکاح، سُہ چھُ یِوان ماننہٕ زنا۔ یہِ چھُس نہٕ بہٕ پنٕنۍ دٔلیٖل دِوان، یہِ چھِ حدیث۔ پتہٕ چاہے یہِ کورِ مٲلِس اَتھِ آسہِ، گوٚبرٕ مٲلِس اَتھِ آسہِ۔ واریاہن جاین چھِنہ مہر چھُ آمُت ادا کرنَے، اَتھ چھُ آمُت ڈیٹ تھاونہٕ، وَلہٕ سا بہٕ کرٕ پگاہ، بہٕ کرٕ آز۔ مہرٕکۍ پونٛسہٕ خرچاوان، تَتھ حظ چھِ نوٗست وۄتھان۔ تَتھ پونٛسَس کیٛاہ چھُ حٲصِل یِوان؟ یہِ چھُ نوٗست گُنَس یہِ پونٛسہٕ آسان أکِس کورِ ہُنٛد۔ یِتھ کٔنۍ یتیٖم سُنٛد پونٛسہٕ چھُنہ بارو دِوان، یِتھَے کٔنۍ چھُ خاص کر یُس یہِ کورِ ہُنٛد پونٛسہٕ چھُ آسان، أمِس نۄشہِ ہُنٛد پونٛسہٕ آسان چھُ، یہِ چھُ دِوان بارو، چاہے یہِ گوٚبرٕ مٲلِس اَتھِ آسہِ یا کورِ مٲلِس اَتھِ آسہِ۔ یُس تہِ مرد زنانہِ ہٕنٛدِس سۄنَس پٮ۪ٹھ نظر تھایہِ، زنانہِ سۄن کٕنہِ، سُہ چھُ ییٚتہِ تہِ برباد، ٲخرتس منٛز تہِ برباد۔ یُس تہِ مرد زنانہِ ہُنٛد دِل رچھِ، سُہ آسہِ ییٚتہِ تہِ آباد، تتہِ تہِ آباد۔ واریاہن کورٮ۪ن چھُنہٕ رِشتہٕ اس لیے گژھان کینٛہہ، تِکیازِ تِہُنٛد گرُک فرد، تِہُنٛد زیُٹھ بوے، تِہُنٛد لۄکُٹ بوے، تِہٕنٛز موج، تِہٕنٛز بیٚنہِ چھنہٕ تِہنٛدِ رِشتٕچ فِکر کران کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آز ونہٕ بہٕ تۄہہِ تِمن بیٚنٮ۪ن ہٕنٛز کتھ، یِمن بیٚنٮ۪ن ایج آسان خاندرٕچ گٔمٕژ یا تمہِ اپور آسان گٔمٕژ، اوور ایج۔ تتھ چھُ آسان اکھ ریٖزن یہِ کہِ تٔمۍ سُنٛد بوے، تٔمۍ سُنٛد مول، تٔمۍ سٕنٛز موج، یا خاص کر اگر نہٕ کٲنٛسہِ بیٚنہِ، کٲنٛسہِ کورِ مول چھُ آسان کینٛہہ، تٔمِس چھِ کران نظر انداز بیٚنہِ تہِ اتھ مسلس، خاص کر بوے، تِکیازِ أمِس بٲیِس چھُ آسان توجہ تہٕ فوکس صرف پننہِ فیملی پٮ۪ٹھ، پننہِ خاندارنہِ پٮ۪ٹھ، پننٮ۪ن بچن پٮ۪ٹھ۔ سُہ چھُ پننہِ مستقبلُک سونٛچان۔ سُہ چھُنہٕ سونٛچان ییٚمِس بیٚنہِ ہُنٛد کہِ مٲلِس پتہٕ چھِ مےٚ پٮ۪ٹھ ذمہٕ دٲری ییٚمِس بیٚنہِ ہٕنٛز، ییٚمِس کورِ ہٕنٛز۔ أمِس چھُس بہٕ وٕنکیٚس مٲلِس بجاے، تِکیازِ زیُٹھ بوے چھَس۔ تۄہہِ چھا پَے بہٕ کیٛاہ چھُس یہِ چیٖز تۄہہِ سۭتۍ شیئر کران حظ؟ اکھ معموٗلی ریکارڈنگ بوزنٲو مےٚ تۄہہِ، یَتھ منٛز بہٕ ہٮ۪کہٕ نہٕ زیادٕ سۄ تۄہہِ سۭتۍ حظ ایکسپلین کٔرِتھ کینٛہہ۔ یہِ قاضی گُنٛڈ پٮ۪ٹھ چھا، یہِ کۄکرناگ پٮ۪ٹھ چھا، what ever یہِ کتہِ پٮ۪ٹھ چھِ، مےٚ چھِ ان گِنت یِژھ بیٚنہِ کران حظ کانٹیکٹ مےٚ سۭتۍ، چاہے تِمن فادر آسہِ، چاہے تِمن نہٕ آسہِ کینٛہہ۔ بہٕ چھُس وِزِ وِزِ تۄہہِ یِم پیغام دِوان، اس لیے اویئرنیس خٲطرٕ کہِ پننِس گریبانس ہیٚیِو مُشُک، بیٚیہِ وٕچھِو کہِ تُہۍ کیٛاہ چھِو کران۔ تُہۍ چھِو نٮ۪ماز تہِ پران، بہٕ تہِ چھُس تۄہہِ سۭتۍ۔ قرآن تہِ چھِ أسۍ پران، تہجد تہِ چھِ أسۍ پران، حلال روزی تہِ چھِ أسۍ ژھانڈان۔ ماشاء اللہ، یہِ چھِ رٕژ کتھ۔ مگر یِم زن یِم حقوٗق چھِ سٲنۍ، اکھ گوٚو حقوٗق اللہ، بیٛاکھ یِم زن گراؤنڈ لیولہِ پٮ۪ٹھ سٲنۍ حقوٗق چھِنہ آسان، رشتہٕ دٲری ہٕنٛدۍ، بیٚنہِ ہٕنٛدۍ، مٲلۍ سٕنٛدۍ، ماجہِ ہٕنٛدۍ، یارن دوستن ہٕنٛدۍ، رشتہٕ دارن ہٕنٛدۍ، ہمسایہِ سٕنٛدۍ، تِم چھِنہٕ نظر انداز حظ کرٕنۍ کینٛہہ۔ مےٚ چھُ پَیی تۄہہِ چھُو واریاہن لُکن حظ یِم کتھٕ ہٹہِ بۄن تھوڑا کمٕے پہن وسان، تِکیازِ بہٕ ما چھُس کانٛہہ مصنف، بہٕ ما چھُس کانٛہہ میٖر واعظ۔ اَسہِ چھِنہٕ علماء دیٖنن ہٕنٛدۍ واز ہٹہِ بۄن وسان تہٕ مےٚ ناچیز سٕنٛدۍ واز کتہِ وسنو تۄہہِ ہٹہِ بۄن حظ؟ مگر تۄہہِ چھَنہٕ پَے کہِ تۄہہِ کۄس پکڑ کرِ اللہ تعالیٰ۔ تۄہہِ ہِوٮ۪ن نفرن، تۄہہِ ہِوٮ۪ن شخصن، یِم زن تُہۍ نظر انداز چھِو کران پننہِ بیٚنہِ ہُنٛد، پننہِ کورِ ہُنٛد رشتہٕ نظر انداز، تُہۍ چھِو نہٕ اتھ چیٖزس سزنٕے۔ پتہٕ چھِ یِوان یِمن کورٮ۪ن وننہٕ، نیر سا کما سا پانے آن ژور تہٕ پانے کر خاندرس خٲطرٕ ارینجمنٹ، ٹھیٖک چھا؟ تہٕ یہِ بیٚنہِ کِتھ کٔنۍ چھِ ودان، یہِ کۭژاہ چھِ پریشان۔ یہِ اکھ بیٚنہِ نہٕ کینٛہہ، ان گِنت بیٚنہِ چھِ جموں کشمیٖرس منٛز یِژھٕ۔ اَڑٮ۪ن بیٚنٮ۪ن چھُ رِشتہٕ ژھٮ۪نان، اس لیے تِمن چھِ بیٚنہِ ونان، تِمن چھُ موج ونان، تِمن چھُ مول ونان، أسۍ چھِ بٹ، یِم چھِ یی نہٕ بٹ۔ أسۍ چھِ پیٖر، یِم تہِ چھِ یی نہٕ پیٖر۔ أسۍ چھِ سید، یِم تہِ گژھن آسٕنۍ سید۔ أسۍ چھِ یہِ ہسا یہِ میٖر، یِم تہِ گژھن آسٕنۍ میٖر۔ تہٕ سۄ کوٗر چھِ ونان، نہ، بہٕ حظ کرٕ ہا نکاح أکِس مُسلمانس سۭتۍ۔ مےٚ نہ حظ چھُنہٕ ژھانڈُن پیٖر تہٕ مےٚ چھُنہٕ ژھانڈُن میٖر، مےٚ چھُنہٕ ژھانڈُن بٹ۔ مےٚ حظ چھُ اکھ مُسلمان ضروٗرت، ییٚمِس سۭتۍ بہٕ نکاح کرٕ ہا۔ مےٚ حظ گٔے ایج زیادٕ، وۄنۍ کٔمِس حظ ونہٕ بہٕ؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ غلط قدم تہِ تُلِتھ کہِ بہٕ نہ حظ چھسٕے نہٕ امہِ حسابٕچ کوٗر کینٛہہ۔ تہٕ تُہۍ وٕچھِو، مُبارک یِمن بیٚنٮ۪ن چھُس بہٕ کران مُبارک۔ وۄنۍ وَنہٕ ہا بہٕ یِمن بیٚنٮ۪ن، ؤلِو وٕچھو تۄہہِ دِمن نِکہٕچ دعوت، یِیِو یوٚتَن۔ یِژھ ہِش فیملی لگاون پگاہ اَسہِ خلاف تہِ کینٛہہ، یہِ حظ یہِ بلیم۔ یِم نہٕ پننِس بچہِ سٕنٛدۍ چھِ، پننہِ بیٚنہِ ہِنٛدۍ چھِ، پننہِ کورِ ہِنٛدۍ چھِ، یِم کیٛاہ مانن حظ پگاہ مےٚ؟ ہے دَپن، ژٕ کُس سا گٔیاوُکھ یہِ ہسا یہِ جج کرن وول سانہِ بٔچی؟ ژےٚ کِتھ کٔنۍ وٕچھُتھ أمۍ سٕنٛدِ خٲطرٕ رِشتہٕ؟ اس لیے میانہِ کتھِ پٮ۪ٹھ گژھِ نہٕ تۄہہِ بُرٕ لگُن کینٛہہ۔ بہٕ چھُسو تۄہہِ اکھ راے دِوان کہِ یہِ مہ کٔرِو کینٛہہ، اللہ تعالیٰ کَرِ تۄہہِ حظ پکڑ اتھ چیٖزس پٮ۪ٹھ۔